یِمنٕے حظ کاہ فایر آمٕتۍ. ہاٹَس اوس, ہٹِس نِش اوس, یَتھ پھیٚکِس اوس, بیٚیہِ اوس یورٕ پٮ۪ٹھ پِلَر کانٛہہ نِش. سوسایٹی منٛز وۄتھُن بِہُن کیُتھ اوس؟ بہٕ کَرٕ عرض تۄہہِ یِتھ پٲٹھۍ کہِ سوسایٹی منٛز اوس یِتھٕے پٲٹھۍ وۄتھُن کہِ پٔتِم یِم پانٛژھ رٮ۪تھ وٕچھِو تُہۍ کۭتیاہ نامُسایب حالات ٲسۍ, اور پُلیٖس وٲلۍ ٲسۍ نہٕ ہٮ۪کان گَرِ نٮ۪بَر نیٖرِتھ کینٛہہ. لیکِن یہِ اِتنا کَٹھَن وقت ہوتے ہُے, کَٹھَن دور ہوتے ہُے بھی اوس یہِ ژوگلہٕ پٮ۪ٹھٕ گَرٕ یِوان بَڑٕ آرام سۭتۍ. یہِ اوس أمۍ سُنٛد لُکَن منٛز اَکھ اِمیج, یہِ اوس لُکَن منٛز اَکھ أمۍ سُنٛد اَکھ سوسایٹی منٛز اَکھ أمۍ سٕنٛز اَکھ بہتریٖن کارگردی. میرے پاس وہ الفاظ نہیں ہیں کہ بہٕ کَرٕ سُہ بیان. میرے خیال میں قیامت سے بھی زیادہ حالات, بدتر حالات برپا ہوئے تھے اس وقت, جس وقت یہ بات پھیل گئی کہ اس طرح معاملہ ہوا ہے. تو جیسے کہیں آگ لگ جاتی ہے تو کس طرح پھیل جاتی ہے آگ. خۄش مِزاج حظ اوس سُہ, خۄش اِخلاق حظ اوس سُہ. تہٕ بہٕ حظ چھُس یی وَنان کہِ یوٚت ییٚمۍ تہِ یہِ کوٚر, یہِ حظ چھُ سیٚدِ سیوٚد یہِ گٔے دہشت گردی حظ, نمبر اکھ. نمبر زٕ حظ گوٚو یہِ پوٗرٕ اِنسٲنیتُک قتل کَرُن. کیازِ یِتھٮ۪ن اِنسانَن ہٕنٛز حظ چھِ اَسہِ یَتھ سوسایٹی ضوٚرَتھ.